تُہۍ چھِو وَنان کہِ اَتھ پٮ۪ٹھ چھا کانٛہہ رِوایتھا کہِ شاہِ ہمدان ہسا چھُ ووٚنمُت کہِ پٔرِو سُہ ذِکرِ بِل جہر کٔرِو سُہ اَوراج فتح پٔرِو مسجِد منٛز بُلنٛد آبادِ منٛز. أسۍ چھِ أمِس وَنان کہِ حضرت سُلطان العارفیٖن شیخ حمزہ مخدوٗمی سٕنٛدِس دورَس منٛز ہسا آو یور حضرت میٖر سید احمد کِرمانی علیہ رحمٰ. أمۍ ہسا کٔر دَپان واریاہَن خانقاہَن مسجِدَن محفِلَن منٛز دوٚپ أمۍ أمۍ ہسا پٔرِو بَڑِ کیٚنٛہہ بُلنٛد آوازِ منٛز مہٕ کٔرِو ذِکِر کہِ دَپان مگر کیٚنٛہہ ٹایم گٔژھتھٕے ہسا کوٚر دِتھ گوٚو یِمَن تَمام جایَن دوٚپ نہٕ کٔرِو سا تُہۍ پٔرِو بیٚیہِ تِتھَے پٲٹھۍ یِتھ کٔنۍ تُہۍ بَڑِ ٲسِو باوازِ بُلنٛد ذِکِر بِل جہر کَران. ییٚلہِ أمِس پرٛژھنہٕ آو ژےٚ گۄڈٕ کَرِ اَتھ مَنَتھ پَتہٕ کیٛازِ دِتُتھ ژےٚ اِجازت, أمۍ دوٚپ مےٚ ہسا کوٚر حضرت أمیٖر کبیٖر میٖر سید احمد ہمدانٮ۪ن عالمہِ باطنَس منٛز تَمبیہ فرمومُت دوٚپُن یِمَن چھُ میون اِجازت ژٕ کیٛازِ رُکٲوِتھُکھ, اِس لیے ہسا چھُس بہٕ تۄہہِ حُکُم دِوان کہِ تُہۍ پٔرِو بیٚیہِ تِتھَے پٲٹھۍ یِتھ کٔنۍ ذِکِر بِل جہر مسجِد منٛز بُلنٛد آوازِ منٛز ٲسۍ یِوان کَرنہٕ. تہٕ حضرت علامہ بابا داوٗد خاکی علیہ رحمٰ چھِ لیکھان دُرُدیٖن مُریٖدیٖنَس منٛز اور دستوٗر سالکیٖنَس منٛز چھِ حضرت مولانا اِسحاق قادری رحمتہ اللہ قاری لیکھان چلچل العارفیٖنَس منٛز. وارٕ تھٲیزیو یاد, حضرت علامہ بابا داوٗد خاکی چھِ لیکھان دُرُدیٖنَس منٛز اور دستوٗر سالکیٖنَس منٛز چھِ لیکھان حضرت مولانا اِسحاق قادری علیہ رحمٰ. اور چلچل العارفیٖنَس منٛز چھِ فرماوان تذکر کہِ حضرت سُلطان العارفیٖن ہسا ٲسۍ صُبحٲے نِمازِ علاوٕ خۄفتَنَس تہِ باوازِ بُلنٛد آوازِ فتح بِل جہر پَران. یہِ ہسا دیُتُن بیٚیہِ حُکُم تہِ یہِ پٔرِو سا بَڑِ تُہۍ باوازِ بُلنٛد مسجِدَن منٛز خانقاہَن منٛز.